چھِ کٔرۍ کٔرۍ گٔمٕتۍ یِم پتھ، تِمن کٔرۍزیو رٕژ نصیحت، ثوابا چھُے غنیٖمت، نَیہِ پُیہِ ہُنٛد چھُے سوالا۔ بوز یہِ نشہِ کرکھ زانٛہہ کشمیٖر کے گُلالا۔ گرِ درٛاو شُر شامس، دوٚپُن بہٕ گژھو نِش مامس۔ سگریٹ شود سمکھیوس، حٲل گٔے چرسہٕ دامس۔ گۄڈٕ وٕچھو یہِ ویڈیو کلپ، تمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ تِمو ووٚن تَتھ منٛز تہِ کہِ یَتھ منٛز یوٚتام نہٕ سِول سوسایٹی تہٕ محلہٕ برونٛٹھ یَتھ سپورٹ کَرِ، توٚتام چھُ یہِ بَڑٕ واریاہ مُشکِل یہِ پَنٕنۍ یوٗ ٹی اَسہِ ڈرٛگٕس فرٛی بَناوٕنۍ حظ۔ أتھۍ بارَس منٛز چھُ اَسہِ آز سِول سوسایٹی گرُپ آف خانیارَن یہِ پرٛٮ۪س کانفرنس تھٲومٕژ حظ۔ اَمہِ غرضہٕ موٗجوٗب اَسہِ سوٗنٛچ گۄڈٕنیُک قدم تُلو أسۍ سِول سوسایٹی پٮ۪ٹھ، أسۍ یِمو برونٛٹھ۔ حالانکہِ آلریڈی ٲسۍ أسۍ سپورٹ کران أسۍ کہِ یہِ گٔژھ ڈرٛگٕس فرٛی گژھٕنۍ سٲنۍ سِول سوسایٹی، سٲنۍ یوٗ ٹی حظ۔ مگر یُس وۄنۍ آز اَسہِ یہِ پروگرام تھوٚو گورنر صٲبن حظ، اَسہِ کوٚر اَسہِ عہد یی کہِ سون فُل سپورٹ آسہِ اَتھ ڈرٛگٕس فرٛی مُطٲبِق۔ مگر اَتھ منٛز چھِ زٕ ترٛےٚ پویِنٛٹ حظ۔ وٕچھ حظ، یوٚتام نہٕ اَتھ محلہٕ، یوٚتام نہٕ اَکھ سِول سوسایٹی اَتھ سپورٹ کَرِ، توٚتام گژھِ نہٕ یہِ ڈرٛگٕس فرٛی سٲنۍ یوٗ ٹی کِہیٖنۍ حظ۔ مگر یَتھ منٛز چھِ زٕ ترٛےٚ چیٖز حظ۔ یَتھ منٛز چھُ گۄڈٕنٮ۪تھ اَسہِ ریہبِلِٹیشن سینٹر حظ۔ ریہبِلِٹیشن سینٹر چھِنہٕ پراپر ہر کُنہِ جایہِ کِہیٖنۍ حظ۔ اگر أسۍ کانٛہہ آیڈینٹِفاے کَرون کہِ یہِ ہسا چھُ ڈرٛگٕس کران، یہِ ہٮ۪کون أسۍ تھانَس منٛز نِتھ کِہیٖنۍ حظ۔ أمِس چھُ ریہبِلِٹیشن سینٹر ضوٚرَتھ حظ۔ ریہبِلِٹیشن سینٹر بناونٕچ ضروٗرت چھِ واریاہ۔ ہر کُنہِ محلس منٛز وَنو أسۍ کُنہِ، اگر ہر کُنہِ حلقس منٛز اکھ اکھ ریہبِلِٹیشن سینٹر بنہِ، یوٚت اگر أسۍ آیڈینٹِفاے کرون کانٛہہ نفر، یہِ نفر ہسا چھُ ڈرٛگٕس کران، یہِ چھُ اَسہِ تُلُن، یہِ چھُ اَسہِ کرُن ہینڈ اوور ریہبِلِٹیشن سینٹر، ییٚتٮ۪تھ أمِس پراپر اکھ ٹریٖٹمنٹ گژھِ حظ۔ بیٚیہِ چھِ اَتھ بیٛاکھ پرابلم حظ، سوسایٹی چھُ ایویر گژھُن ضروٗری حظ۔ اَسہِ چھِ بٔڑ اکھ پریشٲنی یَتھ سوسایٹی منٛز۔ اللہ تعالیٰ رٔچھِن، اگر أسۍ کانٛہہ نفر کرو نا آیڈینٹِفاے، یہِ ہسا گوٚو مُلوث اَتھ ڈرٛگسَس منٛز، أمِس کیٛاہ چھِ أسۍ کران؟ گۄڈٕنِچ چھِ أسۍ ٹارگیٹ بناوان کہِ أمِس پٮ۪ٹھ چھِ أسۍ اوٚنٛگُج تُلان، محلہٕ یا سوسایٹی کہِ نفر یہِ ہسا گوٚو اِنوالو یا أمِس نِش روٗزِو دوٗر۔ أمِس نِش چھُنہٕ دوٗر روزُن۔ یُس یہِ نفر، یہِ لڑکہٕ ییٚلہِ ڈرٛگسَس منٛز چھُنہ مُلوث گژھان حظ، یہِ چھُنہٕ آسان آلریڈی ماجہِ ہِنٛدِ یٔڈ منٛز ڈرٛگٕس کران کِہیٖنۍ۔ گوٚو یہِ چھُ أمِس سوسایٹی سماجسٕے منٛز یہِ اکھ لت میلان، اکھ یہِ ڈرٛگسٕچ اکھ یہِ مُہِم میلان، یہِ چھُ اَتھ منٛز اِنوالو گژھان۔ سوسایٹی تہٕ محلس چھُ أمِس برونٛٹھ پکُن، أمِس نِش چھُنہٕ دوٗر گژھُن کِہیٖنۍ۔ أمِس چھُ دَپُن، گوٚبرا، یہِ پرابلم ہسا چھَنہٕ، یۄس ژٕ یہِ ڈرٛگسَس منٛز مُلوث گوکھ، یہِ نسا چھُنہٕ صحیح کِہیٖنۍ۔ اَسہِ کیٛاہ چھُ یَتھ سوسایٹی منٛز، محلَس منٛز اَکھ پرابلم، یِوان اَسہِ کانٛہہ نفر آیڈینٹِفاے چھُ گژھان، أسۍ چھِ أمۍ سُنٛد گَرٕ تہِ پَتہٕ ٹارگیٹ بَناوان حظ۔ اَتھ منٛز تہِ چھِ زٕ ریٖزن۔ اَکھ چھُ أمِس محلہٕ أمۍ سٕنٛدِس گَرَس نِش دوٗر روزان، بیٚیہِ یۄس اَکھ پالسی چھےٚ اَکھ پُلیٖسَس کہِ أمِس چھِ تُلان، أمۍ سٕنٛدِس گَرَس چھِ بینر لَگاوان کہِ یہِ گَرٕ ہسا کوٚر اَسہِ سیٖز۔ نو ڈاوُٹ، أمۍ سُنٛد گَرٕ ہسا چھُ سیٖز کَرُن، مگر یہِ کَتھ بُنیادَس پٮ۪ٹھ چھُ کَرُن؟ اگر أمۍ سُنٛد بَچہٕ گوٚو اَتھ منٛز مُلوث حظ، أمۍ سٕنٛز فیملی چھِ، یِمن چھِ اَتھ منٛز مُلوث کَرُن، یِمن چھِ أمِس گَرٕ سیٖز کَرُن۔ اگر اَتھ منٛز أمِس اِنوالو فُل گَرٕ چھُ، فُل فیملی چھُ، أمِس چھُ سیٖز کَرُن۔ اَسہِ آیہِ واریاہ کیسٕز یَتھ سِول سوسایٹی پٮ۪ٹھ، تٔمۍ سٕنٛدۍ گَرِکۍ دَپان، اَسہِ حظ چھِ موج بیٚنہِ، اَسہِ حظ چھِ گَرَس منٛز کورِ، اَسہِ حظ آو یہِ بَچہٕ، یہِ حظ گوٚو اَتھ ڈرٛگسَس منٛز مُلوث، مگر اَسہِ مہٕ کٔرِو سورُے گَرٕ اِنوالو اَتھ منٛز کِہیٖنۍ حظ۔ یہِ پالسی گٔژھ نہٕ آسٕنۍ گورمٮ۪نٛٹٕچ کِہیٖنۍ کہِ یہِ گَرٕ کَرون أسۍ سورُے سیٖز حظ۔ اگر اَتھ منٛز گَرٕ فُل چھُ اِنوالو، تیٚلہِ کٔرِو، اگر نہٕ چھُ، تیٚلہِ یُس یہِ اَکھ نفر چھُ، یُس آیڈینٹِفاے گوٚو، أمِسٕے پٮ۪ٹھ کٔرِو کاروٲیی، نہ کہِ فُل گَرَس پٮ۪ٹھ۔ بیٚیہِ چھُ اَتھ منٛز زٕ ترٛےٚ اَکھ پویِنٛٹ حظ۔ وٕچھ حظ، یوٚتام اَسہِ تھوڑا سٔروے پَنُن تہِ کوٚر، یِم اَسہِ ٹیوٗشن سینٹر چھِ، سکوٗل چھِ، کالیجز چھِ، اَتھ پٮ۪ٹھ چھِ زیادٕ نظر تھاونٕچ حظ۔ تِکیٛازِ واریاہ کیسٕز اگر اَسہِ وٕچھ، یُس یہِ بَچہٕ چھُنہ سون مُلوث گژھان حظ، یہِ چھُ زیادٕ گژھان أتھۍ منٛز۔ ٹیوٗشن سینٹرس نیٚبرٕ کنہِ چھِ آسان أمِس حظ نفری پیاران، یا کالجس نیٚبرٕ کنہِ پیاران، یا سوسایٹی نیٚبرٕ کنہِ پیاران حظ۔ بیٚیہِ چھُ بیٛاکھ چیٖز کرٕ بہٕ اَتھ منٛز حظ ایڈ، یوٚتام نہٕ یہِ چین پھٕٹراوو، توٚتام گژھِ نہٕ ڈرٛگ فرٛی اَسہِ یوٗ ٹی کِہیٖنۍ حظ۔ یُس یہِ ڈرٛگ چھُنہ نفر اکھ کران، یہِ چھُ اکھ نفر اِنوالو گژھان، یہِ چھُنہٕ اَمہِ برونٛٹھ آسان ڈرٛگ کران کِہیٖنۍ، أمۍ لوگ ڈرٛگ کرُن حظ۔ یہِ چھُ واریاہ پاسِبِلٹی، یہِ ہٮ۪کو نہٕ أسۍ کنٹرول کٔرِتھ، چاہے ریہبِلِٹیشن سینٹر نِموس یا پننِس گرس منٛز سمجھاوون، مگر یوٚتام نہٕ یہِ چین پھٕٹراوو أسۍ، توٚتام گژھِ نہٕ یہِ ڈرٛگ فرٛی حظ کِہیٖنۍ۔ أسۍ چھِ تُہنٛدِ وساطتہٕ گورمٮ۪نٛٹَس، ایڈمنسٹریشن، پُلیٖسَس رِکویسٹ کران، کم سے کم زیادٕ فوکس چھُ کرُن اَسہِ، یۄس یہِ چین چھےٚ نا، یُس یہِ ڈرٛگ سپلایَر چھُ، اَسہِ چھُ تٔمِس تام واتُن حظ۔ سپلایَر یوٚتام نہٕ أسۍ رَٹون، توٚتام ہیٚکہِ نہٕ یہِ اَکھ یہِ چین ختم گٔژھِتھ کِہیٖنۍ حظ۔ اَسہِ چھُ تٔمِس تام واتُن، یُس یہِ ڈرٛگ سپلاے چھُ کران حظ۔ بیٚیہِ چھِ أکِس مٲلِس ماجہِ تہِ ذِمہ دٲری واریاہ، پننِس بچس چھُ خیال تھاوُن۔ مےٚ چھِ یہِ تہِ پَے، as a parents, as a مول، یہِ چھُ اکھ وٕنکیٚس بوٚڑ چیلنج أکِس بچس۔ یہِ کُس تاوَن ژھٕنہِ مول موج؟ أمِس چھُ بچہٕ سوزُن سکوٗل، اَن پَڑھ تہِ ما تھاوٮ۪س، أمِس چھُ بَچہٕ سُہ درسگاہ سوزُن، دیٖنہٕ نِش ما کَرٮ۪س دوٗر، أمِس چھُ یِمَن جایَن نِش بَچہٕ سوزُن، مگر